محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، مرد سٕنٛز دیندٲری اگر تۄہہِ چیک آسہِ کرُن، مرد سُنٛد دیٖن اگر تۄہہِ پرکھاوُن آسہِ، سُہ پرٛزنٲوزیون أمۍ سٕنٛدِ خانٛدارنہِ نِش، سُہ پرٛزنٲوزیو أمۍ سٕنٛزِ گرواجنہِ نِش۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، مرد چھُ چیک گژھان رشتہٕ دٲری نِش، مرد چھُ چیک گژھان پننہِ خانٛدارنہِ نِش۔ اوٚتام آسہِ سارنٕے دعویٰ، چون دعویٰ، میون دعویٰ، بیٚیہِ سُنٛد دعویٰ، مگر پیغمبر کریم صلی اللہ علیہ وسلم فرمو، اکمل المؤمنین ایمانا احسنہم خلقا، مکمل ایماندار گوٚو سُہ یُس تۄہہِ منٛز اخلاقس منٛز کٲمل آسہِ، ییٚمِس اخلاق آسہِ بُلند و بالا، ییٚمِس اخلاق آسہِ ایکسپٹیبل تہٕ ایپرِشیبل۔ وۄنۍ زن آسہِ أمِس مُسلمان سُنٛد اخلاق تۄہہِ چیک کرُن، یہِ کتہِ کٔرِو؟ تتہِ فرمو پیغمبر کریم صلی اللہ علیہ وسلمو دۄیہِ لٹہِ، خیارکم لنسائہم، خیارکم لنسائہم۔ یِمو مردو منٛز گوٚو ساروی کھۄتہٕ بہتر سُہ یُس پننہِ خانٛدارنہِ سۭتۍ رُت آسہِ، یُس پننہِ خانٛدارنہِ سۭتۍ رُت آسہِ۔ سنن ترمذی کہِ حوالہٕ فرمو، خیرکم لأہلہ، خیرکم لأہلہ وانا خیرکم لأہلی۔ تۄہہِ مردو منٛز گوٚو بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ ساروی کھۄتہٕ اوس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من سنن المرسلين: الحياء والتعطر والسواك والنكاح، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، درود و سلام بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمازِ مغرب پرنہٕ پتہٕ نمازِ عشاء کِس وقتس پٮ۪ٹھ چھِ أسۍ أکِس مجلس نکاحس اندر وٕنکیٚنس پہرو بستی اندر حاضر۔ ییٚمہِ نکاحٕکۍ وساطت سپُد ییٚتہِ کٮ۪ن باادب تہٕ بااخلاق تہٕ باحیا مُسلمانن سۭتۍ شرفِ ملاقات۔ رۄبس منٛگو، ییٚمہِ نکاحٕکہِ وساطت اسہِ وٕنکیٚنس ملاقی سپدنُک شرف گوٚو عطا۔ یتھ نکاحس بنٲیِن اللہ تعالیٰ برکت وول نکاح، یِمن کٔرِن فیوض و برکاتو سۭتۍ مالا مال۔ یِم باقٕے عالمٕچ کورِ چھِ بانِکاح، تِمن تہِ کٔرِن ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ یِم مٲنٛزِ اتھٕ ہٮ۪تھ پرٛاران چھِ، تِمن تہِ کٔرِن نیک جوڑٕ عطا۔ یِم بیمار چھِ، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت، عیال بارن کٔرِن پنٕنۍ یٲری، نرِ مٔزوٗرن، نانگارن تہٕ زمیٖندارن تہٕ تٲجر پیشن کٔرِن پنٕنۍ یٲری۔ یتھ مجلس اندر چھِ أسۍ الحمدللہ سٲری مسلمان۔ مسلمان آسنُے چھُ سون شرف، مقام تہٕ وقار۔ اللہ تعالیٰ ہن چھِ أسۍ اسلام کہِ نوٗرٕ سۭتۍ منور کٔرمٕتۍ، اور اسلام چھُ کمپلیٹ وے آف لائف، مکمل ضابطۂ حیات۔ سانہِ خوشی ہٕنٛدۍ آداب، سانہِ غمٕکۍ آداب، سانہِ انڈیویجول لائفہِ ہٕنٛدۍ معاملات، کلیکٹیو لائفہِ ہٕنٛدۍ معاملات، سون وۄتھُن، سون بِہُن، سون کھیوٚن، سون چیوٚن، سون کماوُن، سون خرچاوُن، پرٛٮ۪تھ کُنہِ چیٖزس متعلق چھِ اَسہِ مکمل رہنمٲیی تہٕ رہبری کٔرمٕژ اسلامن، پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِہوٚے چھُ سون افتخار، یِہوٚے چھُ سون عزت، یِہوٚے چھُ سون مقام، یِہوٚے چھُ سون وقار۔ وٕنکیٚس چھِ أسۍ مجلس نکاحس اندر۔ اسلام چھُ ونان، ییٚمہِ ساتہٕ تُہۍ پنٕنۍ بچہِ لٔبِہُکھ بالغ، بچی لٔبِہُن بالغ، تِہنٛدِ نکاحُک کٔرۍزیو انتظام۔ بلکہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، اذا تزوج العبد فقد استكمل نصف الدين۔ ییٚمِس گوٚبرس نکاح کرنٕچ سعادت چھِ میلان، چاہے سُہ گامُک آسہِ یا قصبُک آسہِ، چاہے اُمتٕچ کوٗر آسہِ یا لڑکہٕ آسہِ، یُس تہِ نکاح کِس رشتس اندر چھُ گنڈنہٕ یِوان، فرمووُکھ، تٔمۍ سُنٛد نصف دیٖن چھُ مکمل گژھان۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، ژور چیٖز چھِ تمام انبیاء کرامن ہُنٛد سُنت۔ اگرچہ باقی روایتن اندر چھِ 10 چیٖزن تام میلان اسہِ انفارمیشن، 10 چیٖزن تام میلان اسہِ اطلاع، 10 چیٖزن تام میلان اسہِ خبر، 10 چیٖزن تام میلان اسہِ علم کہ 10 چیٖز ہسا چھِ انبیاء کرامن نِش مشترک نظرِ یِوان، یِمن أسۍ ونان چھِ، یِم چھِ فطرتس پٮ۪ٹھ مبنی۔ مگر ییٚمہِ سنن ترمذی کہِ حوالہٕ یُس حدیث مبارک مےٚ پوٚر، ییٚمیُک راوی چھُ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، فرمووُکھ، اربع من سنن المرسلین، ژور چیٖز چھِ تمام انبیاء کرامن ہُنٛد سُنت۔ یِمن منٛز گۄڈٕنیُک چیٖز کوٚرُکھ بیان الحیا۔ تمام انبیاء کرامن ہُنٛد مشترک سُنت چھُ حیا۔ اڑٮ۪ن روایتن اندر الختان، ختنہٕ کرُن چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ دوٚیِم، پیغمبر کریم صلی اللہ علیہ وسلم فرماوان، والتعطر، مرد ٲسِتھ خوشبو ملُن، یہِ تہِ چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ ترٛیٚیِم، والسواک، مسواک کرُن، یہِ چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ ژوٗرِم، والنکاح، یِم تہِ انبیاء کرام آیہِ، الا کہ کینٛہہ، یِمن اندر حضرت عیسیٰ علیہ الصلوۃ والسلامس متعلق چھِ میلان، تِم آیہِ لۄکٹی آسمانس کُن کھالنہٕ، اور تِم چھِ وٕنکیٚنس آسمانن پٮ۪ٹھ۔ ییٚلہِ قربِ قیامت آسہِ، تِم وسن زمیٖنس اندر، تِم کرن خاندر، تِمن سپدِ باضٲبطہٕ طور بچہِ، اور امہِ پتہٕ گژھن تِم دفن۔ کتہِ؟ یس قبرِ مبارک لرِ چھِ جناب نبی برحق صلی اللہ علیہ وسلم ہس۔ میانیو عزیزو، میانیو شفیقو، الا کہ کینٛہہ پیغمبر چھِ میلان یِمن نہٕ نکاح چھُ سپُدمُت، باقی چھِ اکثر بیشتر انبیاء یِمن نکاح چھُ سپُدمُت۔ قرآن چھُ ونان، وما ارسلنا من قبلك من رسول، یا رسول اللہ صلی اللہ علیہ وسلم، یِم اسہِ تۄہہِ برونٛہہ انبیاء کرام مبعوث فرمٲے، صلوات اللہ تعالی علیہم اجمعین، لهم ازواج وذریہ، تِمن سارنٕے آسہٕ خاندارنہِ، تِمن سارنٕے ٲسۍ اولاد۔ اوے فرمو جناب نبی برحق صلی اللہ علیہ وسلم، "النکاح من سنتی"، نکاح ہسا چھُ میون سنت۔ پتہٕ فرمووُکھ بیٚین رِوایتن اندر، "فمن رغب عن سنتی فلیس منی"، یُس میانہِ سنت نِش منہ موڑِ، سُہ نسا چھُ میانہِ اُمتُک فرد کینٛہہ۔ ییٚمہِ تل درٛاو یہِ سبق تہٕ یہِ نصیحت کہِ نکاح کرُن چھُ مسلمان سٕنٛدِ خٲطرٕ تمام انبیاء کرامن ہُنٛد سنت اور بالخصوص ییٚمہِ اُمت کِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد خصوصی حکم پننِس اُمتس، بلکہ کوٚرُکھ پننٮ۪ن اُمت کٮ۪ن جوانن خصوصی طور حکم، یا معشر الشباب من استطاع منکم الباءة، اے اُمت کیو جوانو، یِمن تۄہہِ منٛز اللہ تعالیٰ ہن طاقت چھُ کوٚرمُت عطا، تِم کٔرۍزیو نکاح، فلیتزوج، تِم کٔرۍزیو نکاح، فإنه أغض للبصر وأحصن للفرج، امہِ نکاح کرنہٕ سۭتۍ کرِ تُہنٛدٮ۪ن چشمن جھکاو عطا پروردگار، تُہنٛدِس شرم گاہس کرِ حفاظت عطا ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ نکاح کرُن چھُ اسہِ پٮ۪ٹھ لازم۔ اگر ہنگہٕ منگہٕ کانٛہہ امہِ سنت نِش منہ موڑِ، سُہ چھُ اسلٲمی تعلیٖماتن منٲفی کران، پنُن کردار پیش۔ اور تٔمِس متعلق آو فرماونہٕ، سُہ چھُ میانہِ اُمت منٛز خارج۔ نبی رحمت صلی اللہ علیہ وسلم چھِ فرماوان، سُہ چھُنہٕ میانہِ اُمتُک فرد کینٛہہ۔ ییٚلہِ یہِ تہِ اہمیت چھِ، تیٚلہِ چھِ اَسہِ پٮ۪ٹھ حق بنان، یُتھُے أسۍ بالغ گژھن، پنٕنۍ اولاد بالغ گژھن، پننہِ بچی تہٕ بچہِ، تِمن چھُ اَسہِ نکاح کرُن۔ کِتھ پٲٹھۍ چھُ کرُن، یہِ چھُ خطبہ نکاح۔ چونکہ وقت گوٚو ژیر، مختلف علاقو پٮ۪ٹھ چھِ مسلمان وارد سپٕدمٕتۍ۔ وق اوس، مغرب اوس ییٚتھی پرُن۔ بہرحال، اتھ سلسلس اندر چھُو تۄہہِ کٲشُر مزاج پتہٕے۔ کٲشرِس مزاجس نہ گوٚو وعدٕ برابر زانٛہہ، نہ گوٚو وق برابر زانٛہہ، نہ گٔے زبان برابر زانٛہہ، نہ گوٚو أکِس انسانس کمٹمنٹ برابر زانٛہہ، نہ گوٚو ایگریمنٹ برابر زانٛہہ۔ ییٚلہِ زن أسۍ سٲری چھِ بوزان تہٕ پران، محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، اکثر بیشتر یہِ حدیث مبارک عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ چھُ راوی، فرماوان کہِ اکثر ٲسۍ یہِ حدیث مبارک بیان کران، لا ایمان لمن لا امانة له ولا دین لمن لا عہد له۔ فرماوان ٲسۍ، تٔمِس صاحبس چھُنہٕ ایمانٕے۔ کٔمِس؟ لا ایمان لمن لا امانة له۔ تٔمِس صاحبس چھُنہٕ دعویٰ ایمان مکمل کینٛہہ، یُس نہٕ امانت دار آسہِ۔ ولا دین لمن لا عہد له۔ تٔمِس صاحبہٕ سُنٛد دعویٰ دیٖن چھُنہٕ مکمل کینٛہہ، ییٚمِس نہٕ پننہِ عہدٕچ پاسدٲری آسہِ، پننہِ وعدٕچ پاسدٲری آسہِ۔ خطبہ نکاحس منٛز چھِ اکھ آیہِ امچی اسہِ تلقین کران، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، تُہۍ کھوٗژِو پننِس رۄبس، بیٚیہِ زبان کٔرِو، بیٚیہِ کمٹمنٹ کٔرِو، بیٚیہِ ایگریمنٹ کٔرِو، بیٚیہِ وعدٕ کٔرِو، تہِ کٔرۍزیو برابر۔ اتھ اندر دیٖزیو پنٕنۍ زبان، پنُن کردار ہم آہنگ پیش کٔرِتھ۔ اتھ نکاحس اندر چھِ امچی تلقین کران ذاتِ پاک حضرت اللہ جل جلالہ جل شانہ۔ یِم غٲر چھِ نکاح کران، تِہُنٛد چھُ پننہِ جایہِ ونُن، we live together, not married together۔ أسۍ چھِ زندگی گُزاران، از أکِس سۭتۍ، پگاہ بیٚیِس سۭتۍ، کٲلۍکٮ۪تھ بیٚیِس سۭتۍ۔ اَسہِ چھَنہٕ کانٛہہ باؤنڈری، اَسہِ چھُنہٕ کانٛہہ سرحد، اَسہِ چھَنہٕ کانٛہہ کمٹمنٹ، اَسہِ چھُنہٕ کانٛہہ ایگریمنٹ، اَسہِ چھَنہٕ کانٛہہ پابندی، اَسہِ چھُنہٕ کانٛہہ سرحد۔ ییٚمِس سۭتۍ یژھو تٔمِس سۭتۍ، کالہٕ أکِس سۭتۍ، صُبحن بیٚیِس سۭتۍ۔ مگر یُس اسلٲمی نکاح چھُ، اتھ منٛز چھُ کمٹمنٹ، اتھ منٛز چھُ وعدٕ، اتھ منٛز چھِ پابندی، اتھ منٛز چھُنہٕ مرد آزاد، اتھ منٛز چھَنہٕ زٔنۍ آزاد۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، مرد سٕنٛز دیٖندٲری اگر تۄہہِ چیک آسہِ کرُن، مرد سُنٛد دیٖن اگر تۄہہِ پرکھاوُن آسہِ، سُہ پرٛزنٲوزیون أمۍ سٕنٛدِ خانٛدارنہِ نِش۔ سُہ پرٛزنٲوزیو أمۍ سٕنٛزِ گرٕ واجنہِ نِش۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، مرد چھُ چیک گژھان رشتہٕ دٲری نِش، مرد چھُ چیک گژھان پننہِ خاندارنہِ نِش۔ اوٚتام آسہِ سارنٕے دعویٰ، چون دعویٰ، میون دعویٰ، بیٚیہِ سُنٛد دعویٰ، مگر پیغمبر کریم صلی اللہ علیہ وسلم فرمو، اکمل المؤمنین ایمانا احسنہم خلقا، مکمل ایماندار گوٚو سُہ یُس تۄہہِ منٛز اخلاقس منٛز کٲمل آسہِ، ییٚمِس اخلاق آسہِ بُلند بالا، ییٚمِس اخلاق آسہِ ایٚکسیپٹیبل تہٕ ایپرِشیبل۔ وۄنۍ زن آسہِ أمِس مُسلمان سُنٛد اخلاق تۄہہِ چیک کرُن، یہِ کتہِ کٔرِو؟ تتہِ فرمو پیغمبر کریم صلی اللہ علیہ وسلمو دۄیہِ لٹہِ، خیارکم لنسائہم، خیارکم لنسائہم۔ یِمو مردو منٛز گوٚو ساروی کھۄتہٕ بہتر سُہ یُس پننہِ خاندارنہِ سۭتۍ رُت آسہِ، یُس پننہِ خاندارنہِ سۭتۍ رُت آسہِ۔ سنن ترمذی کہِ حوالہٕ فرمووُکھ، خیرکم لأہلہ، خیرکم لأہلہ وانا خیرکم لأہلی۔ تۄہہِ مردو منٛز گوٚو بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ ساروی کھۄتہٕ اوس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی چھُ خطبہ نکاح، اتقوا اللہ حق تقاتہ۔ یُس تُہۍ رشتہٕ چھِو جوڑان، اتھ بارس منٛز کھوٗژِو پننِس پروردگارس۔ یتھ نہٕ زبٲنۍ تہٕ دِلس آسہِ تضاد، یتھ نہٕ قولس تہٕ فعلس آسہِ تضاد، یتھ نہٕ تُہۍ ہلم دٲرِتھ گٔژھِو بہٕ بناون کوٗر، یتھ نہٕ پگاہ اللہ تعالیٰ بچٲیِن زیادتی آسہِ، یتھ نہٕ پگاہ اللہ تعالیٰ بچٲیِن قول و فعلس اندر تضاد آسہِ، کھوٗژِو پننِس رۄبس۔ کیازِ یہِ رشتہٕ جوڑن وول چھُ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ رشتہٕ چھُ درٛامُت رب العالمین سٕنٛدِ صفت خاصہ منٛز۔ رۄبس چھُ یِم صفات مبارک، تِمن منٛز چھُ اکھ خاص صفت، تتھ چھُ ونان أسۍ رحمان۔ رحمان صفتہٕ منٛز چھُ درٛامُت رحم، اور رحمہٕ منٛزٕے چھُ درٛامُت رحم، یعنی رشتہٕ دٲری۔ رشتہٕ دٲری چھِ درٛامٕژ رب العالمین سٕنٛدِ صفتہٕ منٛز، اور اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت کمن سۭتۍ؟ رشتہٕ جوڑن والٮ۪ن سۭتۍ، رشتہٕ دٲری سۭتۍ۔ ییٚلہِ اللہ تعالیٰ ہن کائنات بنوو، رشتہٕ دٲری سۭتۍ گوٚو ہم کلام ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ ربن کوٚر رشتہٕ دٲری سۭتۍ کلام، اور رشتہٕ دٲری ووٚن پروردگارن، رٲضۍ چھکھ، خۄش چھکھ یتھ کتھِ پٮ۪ٹھ؟ رشتہٕ دٲری کوٚر عرض کتھ پٮ۪ٹھ؟ فرمونس، یُس ژےٚ جُڑی، تٔمِس جُڑِ پننِس رحمتس منٛز پروردگار، یُس ژےٚ ژٹی، تٔمِس ژٹہِ پننہِ رحمت نِش ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ نکاح کوٚر پننِس بچس تہٕ بچی، امہِ پتہٕ چھُ یہِ حُکم، وۄنۍ کٔرۍزیو رشتہٕ دٲری اندر یِم سٲری پنٕنۍ معاہدٕ پوٗرٕ، پنُن قول و قرار پوٗرٕ، تیٚلہِ چھُ تُہُنٛد دیٖن مُکمل، تیٚلہِ چھُ تُہُنٛد اخلاق مُکمل۔ خصوٗصی طور چھُ مردس آمُت یہِ ڈایریکٹِو دِنہٕ، مردس آمُت یہِ اشارٕ کرنہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ کہِ یہِ خاتوٗن ہسا چھِ چانہِ کھۄتہٕ واریاہو چیٖزو اندر کمزور، أمِس چھِ وننٕے صنفِ نازُک، یہِ ہسا چھِ چانہِ کھۄتہٕ فزیکلی کمزور، مینٹلی کمزور، ریلیجسلی کمزور۔ ژٕ تھٲیزِ أمۍ سٕنٛدِ امہِ چیٖزُک خیال، أمِس کٔرۍزِ نہٕ زیادٕ سیوٚد کرنٕچ کوٗشِش کینٛہہ، تیٚلہِ ہسا پیٚیہِ معاملہٕ، تیٚلہِ ہسا گژھِ، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، ساقطها الطلاق، تیٚلہِ ہسا پھٕٹہِ یہِ رشتہٕ، تیٚلہِ نہ سا روزِ یہِ رشتہٕ قٲیِم کینٛہہ۔ مردس آو وننہٕ، ژٕ تُلزِ أمۍ سٕنٛزِ کمزوری فٲیدٕ، مگر کٔرزٮ۪س محبتُک کردار پیش، کٔرزٮ۪س اخلاقُک کردار پیش، کٔرزٮ۪س خیر خواہی ہُنٛد کردار پیش۔ اور زنہِ تہِ آو وننہٕ جناب نبی برحق صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ، یہِ ہسا چھُ چانہِ خٲطرٕ جنتُک معاملہٕ، جہنمُک معاملہٕ۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، امت چٮ۪ن کورٮ۪ن، ییٚمہِ سٕنٛدِس ڈٮ۪کس ژٕ مٹنہٕ آیکھ، ییٚمہِ سٕنٛز ژٕ گرٕ واجِنۍ بنییکھ، تٔمِس متعلق تھٲیزِ خیال، هو جنتك ونارك، یِہوٚے خاوند چھُ چانہِ خٲطرٕ جنتُک معاملہٕ، یِہوٚے خاوند چھُ چانہِ خٲطرٕ جہنمُک معاملہٕ۔ أمِس سۭتۍ کٔرزِ شرعی طور اطاعت گُزار کردار پیش، فرما بردار کردار پیش۔ ییٚلہِ ژٕ کرکھ، تیٚلہِ چھُ وعدٕ کوٚرمُت نبی رحمت صلی اللہ علیہ وسلم آو، تیٚلہِ ہسا کری ژےٚ دُنیٲیی طور تہِ رٕژر عطا پروردگار، اخروی طور تہِ جنت عطا ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اللہ تعالیٰ فرماوان، ییٚلہِ تُہۍ یہِ چیٖز کٔرِو، تیٚلہِ بوٗزِو تُہۍ وعدٕ، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، تُہنٛدٮ۪ن اعمالن کرِ اصلاح پروردگار، تُہنٛدٮ۪ن گۄناہن کرِ مغفرت پروردگار۔ ومن يطع الله ورسوله فقد فاز فوزا عظيما۔ یُس اطاعت کرِ اللہ تعالیٰ ہس، اطاعت کرِ رسول اللہ صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ یا رۄبا، یتھ نکاحس تہِ کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر رٕژر عطا، یِمن کر خیر و بلٲیی عطا، یِمن کر امن و شانتی عطا، یِمن کر خۄشحال لمحات عطا، یِمن کر اسوٕنۍ لمحات عطا۔ یِم امہِ بغٲر تہِ بانِکاح کورِ، تِمن تہِ کر ڈٮ۪کہٕ پورٮ۪ر عطا، لڑکن تہِ کر کامیٲبی عطا، بے اولادن کر اولاد صالح عطا، بیمارن کر شفا۔ شفایہِ کاملہ، شفایہِ عاجلہ، قرض دارن ہٕنٛدِس قرضس کر نکھوت، روحٲنی بیمارن کر شفا، جسمٲنی بیمارن کر شفا، مےٚ تہٕ حاضریٖنن کر شفا۔ پروردگارا، سٲنۍ حاجات کر روا۔ پروردگارا، امن و شانتی کر عطا، امن و شانتی کر عطا، کامیابی تہٕ کامرٲنی کر عطا، کبیرہ صغیرہ گۄنہن کر مغفرت، دٲنستہٕ نادٲنستہٕ گۄنہن کر مغفرت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بچی ہٕنٛدِ طرفہٕ یِم ولی محترم چھِ، کتہِ حظ چھِ بشیر صٲب؟ ؤلِو۔ تھٲیِو تشریف۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ سُنت مقدس سۭتۍ چھِ أسۍ زاہدہ بشیر سُنٛد نفس عادل قیوم ڈار ولد عبدالقیوم ڈار ساکن کھنمو سرینگر سٕنٛدِس نفسس اندر بعوض مہر بصورت نقدی 1000 رۄپیہِ، بصورت زیورات 899,681 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محمد مقبول شاہ صٲب، مدثر بشیر صٲب۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو لڑکہٕ سٕنٛدِ طرفہٕ، یِم اَسہِ وکیل محترم چھِ، عبدالرزاق ڈار صٲب ولد غلام محمد ڈار صٲب۔ کتہِ حظ چھِ؟ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدین نشاطس سۭتۍ تہٕ باقٕے مسلمان حاضری اندر چھِ أسۍ زاہدہ بشیر سُنٛد نفس عادل قیوم ڈار صٲبنِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔